کیٛاہ چھُ فرماوان جناب پیغمبر؟ بس ووٚنمُت زُو۔ فرمووُن، ییٚلہِ سا مُشرٲیِو خانہٕ، یِم چھِ أتی یزدان۔ یۄس اَسہِ محبت چھِنا یِمو اہلِ بیتن ہُنٛد، سُہ ؤنۍ ژٕ پننہِ دہانہٕ۔ یِم چھِ أتی یزدان، یِم چھِ أتی۔ تمام جوان، لۄکٕٹۍ بٔڑۍ ہن برزبان۔ بس وصیتھا کرو محبوب۔ یِہوٚے چھُ وزن یُس وُنہِ ٲسِو پران۔ أتی یزدان، یِم چھِ أتی۔ نہ پننہِ دہانہٕ ؤنۍ زِ، شاملہِ مجلسہِ روزِ، بہٕ أمیٖن تھوونس، بہٕ أمیٖن۔ تُہۍ کٔرِو لٮ۪ل، تُہۍ کٔرِو لٮ۪ل، یہِ چھُ پیغمبر فرماوان۔ یِمن کٔرِو عزت تہٕ احترام۔ فرمووُن، أتی یزدان، مےٚ نہ چھُنہٕ تہِ پَرُن۔ یِم چھِ أتی۔ یِم جوان چھِنہ میٲنۍ دوس أنٛدۍ أنٛدۍ بِہِتھ۔ ترٛےٚ یِم وَنان، بہٕ أمیٖن تھوونس۔ بہٕ۔ آ خۄدایا۔ ؤتھۍ زِ، ؤتھۍ زِ۔ یُس وصیت کرِ پیغمبرن۔ رگہٕ رگہٕ، وِزِ وِزِ۔ چشمہٕ دوٚپُن، ٲخری وصیتھا کرو خلقو، یُس یِمن سۭتۍ تھایہِ زان۔ کٕم کٕم چھِ آمٕتۍ زان کرن وٲلۍ؟ زان تھاون وٲلۍ۔ یُس یِمن فرموونہٕ، یُس یِمن سۭتۍ تھایہِ زان، یُس یِمن منٛز نارس سُہ دزیان۔ کیٛاہ فرماوان رسوٗلِ خۄدا؟ ییٚلہِ سا بے احترٲمی کٔرِو خلقو، یُس کٲنٛسہِ ژوٚل چھوٚمبُن، أتی کر دُعا۔ یُس یِمن سۭتۍ تھایہِ زار، سُہ دَزِ نہٕ مَز۔ وۄنۍ دِوان نام بہٕ نام۔ پیغمبر ونان نام بہٕ نام، کُس کُس چھُ؟ ژور محمد، ژور محمد، ژور علی چھِ میزان، زٕ حسن، اکھ حسین ایمانس۔ اکھ چھُ ژور محمد، بیٚیہِ چھُ ژور علی، زٕ حسن تہٕ اکھ حسین۔ اَمہِ پتہٕ بیٚیہِ کٕم چھُ؟ موسیٰ تہٕ جعفر، بُلند شان، موسیٰ تہٕ جعفر۔ سیٖنہٕ بٲیِتھ ؤنۍزِ۔ محشرس منٛز، محشرس۔ فاطمہ زہرا آسہِ۔ جناب زہرا آسہِ۔ جناب زہرا آسہِ منٛز محشر۔ تہٕ یا حسین کٔرِتھ تِمو سٲری۔ سُہ کیٛاہ آسہِ کران تَتہِ؟ سُہ کیٛاہ آسہِ کران فاطمہ زہرا؟ سُہ آسہِ تِمنٕے ژھانٛڈان۔ سُہ آسہِ تِمنٕے سُہ آسہِ تِمنٕے ژھانٛڈان۔ کٕمن؟ کٕمن؟ امام حسینس۔ یِم واتان اَدٕ کیٛاہ آمٕتۍ وَنَن وٲلۍ؟ سُہ آسہِ تِمنٕے۔ ہلال نیران۔ ییٚلہِ محرمُک ہلال نیران، پٲنٛژِ بجہِ زانان تہٕ قبرِ منٛز نیران۔ یور کیٛاہ واتہِ؟ کیٛاہ وَنان؟ کیٛاہ کران؟ چھِ رَتہٕ میٚژ۔ اَکھ بیٚیہِ۔ چھِ رَتہٕ میٚژ، بہٕ چھُس مَلان۔ تُہۍ ؤنِو اِمام حُسینَس ژھانٛڈان۔ کٔژن مزارن ژھانٛڈتھ موج۔ سُہ چھُ رَتہٕ میٚژ، بہٕ چھُس مَلان۔ کربلا ژھانٛڈِ سا، کوفس منٛز ژھانٛڈِ سا، کِنہٕ شامس منٛز ژھانٛڈِ سا؟ کوٚت کوٚت گژھِ؟ ییٚلہِ شام واتان جناب زہرا، مےٚ حظ چھُ یقیٖن، سُہ کُس سنٛگ دِل آسہِ یُس نہٕ یہِ بوٗزِتھ روزِ؟ ییٚلہِ شامس منٛز واتان، مےٚ چھُ ناو پہلو پھُٹمُت موج۔ وۄنۍ کٲنٛسہِ وَنٕے نا موج۔ ہے سید صٲبا، ہے سید صٲبا، یور یہِ سا۔ امام حسین مول۔ ہے بہٕ وَنہٕ یِمن جوانن۔ اگر گرِ پٮ۪ٹھ ترٛاوو نا، گرِ پٮ۪ٹھ، تَتھ ہا گژھِ آب۔ بہٕ وَنو سُہ، ییٚلہِ تَتھ دروازَس نِش وٲژ، یَتھ دروازَس امام حسین سر اوس گٔنڈِتھ۔ نظر پیٚیہِ فاطمہ زہراہس۔ بہٕ وَنہٕ پَنٕنۍ۔ تُہۍ تہِ چھِ کَتھ، دوٚپنَس، موج لٔجِو۔ یِمَن گیسوَن آسَے شان کران۔ یِمَن گیسوَن آسَے شان کران۔ تُہۍ ؤسِو سۭتۍ پَرَس، تُہۍ سۭتۍ پَرَس۔ یِمنٕے گٔنٛڈۍ ژور۔ بیٚیہِ ووٚنمو سُہ۔ نہ، سٲری بِہِو، سٲری بِہِو، سٲری بِہِو، سٲری بِہِو۔ یِمن گیسوَن ٲس شانہِ کران، تِمنٕے گنٛڈۍ کوٚرہے سۭتۍ پرس۔ یہِ نَے آو ذِکر۔ یزید اوسُے زیرِ دِوان، یزید اوسُے زیرِ دِوان چھیرِ سۭتۍ اَتھ دہانس۔ کیٛاہ وَنان یہِ زبان؟ تِمنٕے گنٛڈ کوٚر۔ بس یہِ چھُ مےٚ تُہُنٛد خۄش یِوان۔ تُہُنٛد وَدُن، تُہُنٛد وَدُن۔ موج لٔجِو، یِمن گیسوَن آسَے یزید اوسُے زیرِ دِوان چھیرِ سۭتۍ اَتھ دہانس۔ ییٚلہِ یزیدن فرضہٕ کُلِچ لوٗر أنۍ نا، دوٚپنکھ، لوٗر أنِو۔ امام حسین سر چھُس برونٛٹھ کَنہِ۔ اَمے لورِ سۭتۍ چھُ امام حسینس دہانس لایان۔ وَنان جملہٕ، وَنان جملہٕ۔ یہِ نہ چھُنہٕ مجلسن منٛز یِوان وننہٕ، یہِ جملہٕ یُس بہٕ وَنہٕ۔ اگر برداشت کٔرِو، دَپان یوٗتاہ لویُن امام حسینس سرس، امام حسینس پھُٹرٲیِن قدم مُبارک۔ اکھ ذرا کٔرِو صبر، تۄہہِ چھُو وَدُن۔ لوٗکھ چھِ صفس منٛز۔ امام حسینس چھِ چشمہٕ یَلَے۔ امام حسینس چھِ چشمہٕ یَلَے۔ یزید کیٛاہ کران لورِ سۭتۍ؟ یہِ چھِ چشمہٕ بنٛد کران۔ امام حسینس چشمہٕ وۄٹان۔ امام حسین چھُ بیٚیہِ ترٛاوان یَلہٕ۔ یزید چھُ لورِ سۭتۍ چشمہٕ بنٛد کران۔ امام حسین چھُ یَلہٕ ترٛاوان۔ شُمرا، امام حسین کیٛازِ چشمہٕ بنٛد کران؟ تیٖر کیٛاہ وَدان؟ کیٛازِ نہٕ چشمہٕ وَدان؟ بابن مِصر پانے، تُہۍ ؤتھِو۔ دوٚپنَس، شُمرو، اگر فِکرِ تَریو نا جملہٕ، گرِ ؤنِو، گرِ۔ یِم آبہٕ چشمو، یِم آبہٕ چشمو، وُچھ کیٛاہ طوفان۔ یِم آبہٕ چشمو، وُچھ کیٛاہ طوفان۔ ہے، مےٚ چھُ یقیٖن تُہۍ ؤنِو، یہِ برٛونٛٹھ کَنہِ مورہَس گوٚبُر ما برٛونٛٹھ۔ ہے وقتا ووت، ہے وقتا مۄکلیو، ہے وقتا مۄکلیو۔ یِمو چشمو چھِ کیٛاہ تام طوٗفانا وُچھمُت۔ أمِس ما مورُن تۄہہِ کانٛہہ گوٚبُر برٛونٛٹھ کَنہِ؟ دوٚپُس، نہ، اے یزید، نہ۔ اَمہِ موٗجوٗب حض چھِ نہٕ امام حسینن چشمہٕ واتان۔ دوٚپنَس، تیٚلہِ؟ دوٚپنَس، بہٕ وَنَے۔ دوٚپنَس، یزید، یہِ اوس شرٛاکہِ تَل۔ آ خۄدایا، آ خۄدایا، اے یوٗتاہ تٔڑ وَدَن وول۔ یہِ اوس شرٛاکہِ تَل۔ ہے، تُہۍ حض چھِو امام حسینٕنۍ۔ ہے، تُہۍ حض چھِو امام حسینٕنۍ۔ یہِ اوس شرٛاکہِ تَل۔ سٲری پتھر بِہِو۔ اگر أسۍ زیادٕ روزِ گُناہ، تیٚلہِ کٔرِو معاف۔ خۄدایا، خۄدایا۔ دوٚپنَس، یہِ نہ چھُنہٕ ہُٹمُت چشمہٕ یَلہٕ۔ تَتھ چھُ وجہ۔ اے یزیٖدا، تَتھ چھُ وجہ۔ بہٕ وَنَے۔ یہِ اوس شاعر۔ ہا خۄدایا، ہا خۄدایا۔ تَوَے چھِ اِمام حُسینَس چشمہٕ یَلَے۔ تَوَے چھِ چشمہٕ یَلَے۔ ہا خۄدایا، ہا خۄدایا۔ ٲخری جملہٕ وَنہٕ واللہ۔ ٲخری جملہٕ وَنہٕ۔ دوٚپنَس، کلامہ کوٚرُتھ اِمام حُسینَس سۭتۍ؟ دوٚپنَس، کلامہ کوٚرُتھ؟ دوٚپنَس، آ۔ بہٕ کرٕ ہا واریاہ کلام، مگر امام حسینس اوس نہٕ رفتارٕے۔ امام حسین اوس نہٕ ہٮ۪کان کتھٕے کٔرِتھ۔ دوٚپُس، ووٚننَے ما کینٛہہ، دوٚپُس، آ۔ ییٚمہِ ساتہٕ بہٕ کَرٕ مِصرٕ تۄہہِ حوالہٕ، تۄہہِ جوانن، مگر دعوت چھُ پرٛٮ۪تھ جوانن، یِم یتھ مجلِس منٛز حٲضِر چھِ، امام حسینس سۭتۍ کرن لحاظ۔ شُمر ونان، دوٚپنَس، ٲخری کتھ کٔر امام حسینن، یہِ ژھانٛڈان، دوٚپنَس، یہِ اوس مرنٕے۔ یہِ نا پتھر پیٚیہِ کانٛہہ، یہِ نا پتھر آسہِ کانٛہہ بیوٗٹھمُت، تٔمِس پیٚیہِ نا امام حسینن مُسافِری یاد۔ آے دوٚپنَس، یزیدو، رسوٗلِ خۄدا وَننومُت میٛانہِ بوے، یہِ اوس مَرنٲوِتھ۔ مےٚ کیٛاہ کوٚر؟ مےٚ کیٛاہ کوٚر؟ ہوٚت توٚتمَس مےٚ ترٛیش کٲنۍ۔ تانۍ گوٚو عالم، گرِ زینبس پٮ۪ٹھ زینب، بٲیِس آسان ماران، بیٚنہِ آسان وٕچھان۔ ودان ژےٚ جنتٕکۍ جام سنان ٲسی۔ ژےٚ ما چھی تاپھ لگان؟ میانہِ بٲے مردنو۔ جناب زینب العالم، پتہٕ چھِ ونان حضرت زینبس سۭتۍ میانہِ، اتھ نوزُک بدنس ناز ما ژَنیوے بیٚنہِ۔ تریشناوِس، ہاے واے۔ ژےٚ ما کٲنٛسہِ حُرمتٕے تہٕ بیٚنہِ۔ جناب زینب کبریٰ سبحان اللہ، تُہۍ تھٲیزِ سیٖنس پٮ۪ٹھ اَتھٕ۔ اللہ اکبر۔ جناب زینب تہِ دیُت بیٛاکھ آلو۔ اَمہِ ساتہٕ اوس حضرت عباس سُنٛد بدن لَرِ لَرِ پھیران۔ سیٖنس پٮ۪ٹھ تھٲیزِ اَتھٕ، جناب زینبن کیٛاہ دیُت آلو؟ بہٕ وَدٕ بیٚنٮ۪ن ہٕنٛدِ غم خار۔ صبر کٔرزِ، صبر کٔرزِ۔ درد زینب از رومالی سیٖنس پٮ۪ٹھ اَتھٕ تھٲیِو سٲری۔ جناب زینب کبریٰ سُنٛد وَنان۔ بہٕ واتہٕ بیٚنٮ۪ن ہٕنٛدِ غم خار۔ بہٕ واتہٕ بیٚنٮ۪ن ہٕنٛدِ غم خار۔ آے بہٕ واتہٕ۔ صبر، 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 یِتھَے پٲٹھۍ جناب زینب چھَتٕے سیٖنَس پٮ۪ٹھ تھٲیِو اَتھٕ۔ آے زینب۔